أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم جماعت الشيم يعني 6 تاريخ كنتر مئي زساس اكو مضمون كشر موضوع سمت بس غلام حسن شاہ جی پی ایس خاربند کرال پورا پیٹ بچو آز پرو اس نو لیسن آگا اس پرو نو لیسن کرو شروع اس آز یت ناو چھ سونت یت ناو چھ سونت اجک موضوع چھ اس سونت گڈتا چھ اس بری پٹھن لفظ تہ مانے لفظ تہ مانے اس وچھ کی لفظ چھ لری لری کیا گو لری کیا گو لری گو مکان لری چھ منا مکان داغ داغ چھکک نشان کن جائے چھ زخم لگا پتہ تہ نشان روزا تک چھ منا داغ پانچال گو بال پانچال گئی بال یعنی کوہ کوہن چھ ونان پانچال بچو پرو اس یہ چھ نظم سونت چھ نظم اس پرو یہ مگر یہ پرو اس نظمی نس اندازس مز کیاز نظم تہ نثر ات مز چھ واریہ فرق نثر چھ اس ڈائریکٹ پران یتھن اردو اس پران چھ اخبار پران کتاب پران مگر یہ نظم چھ یہ بڑ مٹھاس انداز من میچ تو مدر آواز من پہ پڑھ کل پت کل آو رنگ چکر تھر پت تھر مشکاون آو تھر پت تھر مشکاون آو لر پت لری چاو بر مچراون سونت گل پھل روانا سونت گل پھل روانا باغن مزے چاو داغ بل روان نندری ہتن وجنا وانا نندری ہتن وجنا وانا پانچ سالن ہن ڈک وشنا وان سونت گل پھل روانا سونت گل پھل روان آو یمبر زلن مس مچراون لو ہت کوسم چھوان آو لو ہت کوسم چھوان آو جاناوارن ساز ہیچھناوان سونت گل پھل روان آو سونتا گل پھل روانا بچو تہ تھو یاد امی آئے آسان نظم پڑھے نظم آسان امی آئے پڑھے واریہ مٹھاس انداز مز گھ یہ نظم یہ گھ پڑھ واریہ مٹھاس انداز مز بیو سونت اس تھی یہ نظم مفہوم یہ سونت یوان گو پرت کان انسان پرت کان زوزاز مطلب زوزاز خوش گسان نو Thank you.